السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ تۄہہِ سارنٕے چھُ کشمیٖری کِچن ولاگ کہِ طرفہٕ عیٖد مُبارک۔ اللہ تعالیٰ تھٲیِن سارنٕے ہٕنٛدۍ روزٕ قبوٗل، بیٚیہِ تھٲیِن سٲنۍ تمام دُعا تہِ قبوٗل، تہٕ بیٚیہِ کٔرِن سانہِ زندگی منٛز أنِن برٛونٛہہ کُن برٛونٛہہ کُن بہتری۔ آز کرو أسۍ تۄہہِ سۭتۍ سپیشل ریسِپی شِیر۔ یہِ چھِ مٹن ریسِپی۔ واریاہ آسان چھِ یہِ تہٕ واریاہ سِمپل طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ بناونٕچ۔ گۄڈٕ تہِ چھِ اَسہِ یِم مٹن پیٖسٕز نِمٕتۍ۔ اَسہِ چھِ وِدآوُٹ بون نِمُت، مطلب بون لیس مٹن چھِ اَسہِ نِمُت۔ تہٕ تُہۍ ہیٚکِو أڈجہِ دار ماز تہِ اَتنَس نِتھ، تہٕ لیکِن بہتر چھُ روزان کہِ یہِ أڈجہِ وَرٲے نِمو یہِ ماز۔ تہٕ اَتھ چھِ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرمٕتۍ۔ اَسہِ چھُ کَمٕے نِمُت، اَسہِ چھُ یُتُے بَناوُن، تُہۍ ہیٚکِو اَمہِ نِش زیادٕ تہِ نِتھ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ تیٖل گرم، تہٕ اَتھ منٛز ترٛاوو أسۍ یِہوٚے مٹن پیٖسٕز ترٛاوو أسۍ أتھۍ منٛز۔ یوٚتام نہٕ یہِ تھوڑا سا کَلَر اَتھ چینج گژھِ، توٚتام چھِ اَتھ پھیُر روزُن دِوان۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن اَکھ چَمچہٕ، بیٚیہِ ترٛاووس لیٚدٕر چَمچہٕ اَکھ، تہٕ بیٚیہِ ترٛاووس جِنجَر گارلِک پیسٹ۔ بَس یُتُے ترٛاوو أسۍ اَتنَس وٕنکیٚنَس أسۍ۔ تہٕ تَمہِ پَتہٕ دِمو أسۍ اَصٕل پٲٹھۍ اَتھ پھیُر۔ واریاہ ایٖزی ریسِپی چھِ یہِ تۄہہِ خٲطرٕ۔ یَتھ عیٖد پٮ۪ٹھ کٔرۍزیو ضروٗر ٹرٛاے پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ بیٚیہِ چھِ واریاہ مَزٕدار گژھان یہِ، ریسٹورنٛٹ سٹایل چھِ یہِ۔ تَمہِ پَتہٕ یُتھُے اَتھ تیٖل ہیٚیہِ تھوڑا سایڈَن نیرُن، تہٕ اَتھ ترٛاوو أسۍ آب گِلاس اَکھ۔ تیوٗتاہ آب چھِ اَتھ منٛز ترٛاوُن، ییٖتیٛاہَس منٛز یہِ سافٹ گژھِ یہِ مَٹَن۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ ڈَکَن بنٛد تہٕ دِموس سٹیٖم پانٛژھ دِمو أسۍ اَتھ، یوٚتام نہٕ یہِ مَٹَن اَصٕل پٲٹھۍ سافٹ گژھِ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ لِڈ اوپُن، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گرم مصالہٕ اَکھ چَمچہٕ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس مَرژٕوانٛگَن چھِ، اَکھ چَمچہٕ ترٛاوو أسۍ فُل، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚمب اوٚڑ ترٛاوو أسۍ اَتھ منٛز، تَمیُک جوٗس اوٚڑ ترٛاوو أسۍ اَتھ منٛز، اَڑِ لیٚمبُک جوٗس چھُ اَسہِ اَتھ منٛز ترٛاوُن۔ تہٕ لیکِن اَسہِ چھِ فٕلیم اَتنَس ہاے تھاوٕنۍ، کیٛازِکہِ اَتھ چھِ آسان تھوڑا سا یہِ رَس، یہِ چھُ اَسہِ مۄٹراوُن، اَتھ چھُنہٕ یوٗتاہ توٚن رَس تھاوُن کِہیٖنۍ تہِ نہٕ۔ کنٹِنیوٗسلی روزو پھیُر دِوان، یوٚتام یہِ اَصٕل پٲٹھۍ اَتھ تیٖل سیپریٹ گژھِ۔ یِتھ کٔنۍ تُہۍ ویٖڈیوَس منٛز ہٮ۪کان چھِو وٕچھِتھ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، اَتھ ترٛاوو أسۍ، یُس یَتھ ٹوٗرِس منٛز چھِ اَسہِ ژِنہِ زٕ ژور پھٔلۍ تھٲومٕتۍ، تہٕ اَتھ چھِ اَسہِ دیُن ضروٗری یہِ دُہ اَمیُک، کیٛازِکہِ اَتھ گژھِ تندوٗری فٕلیوَر یُن۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ پٮ۪ٹھ، لیکِن یِم ژِنہِ گژھن آسٕنۍ واریاہ گرم، تہٕ اَتھ چھِ اَسہِ پٮ۪ٹھ ترٛاوُن تیٖل یا گٮ۪و، تہٕ تھاوُن چھِ ڈَکَن بنٛد کٔرِتھ، فٕلیم چھِ اَتھ بنٛد کَرٕنۍ، تھاوُن چھُ یِتھَے کٔنۍ ڈَکَن بنٛد کٔرِتھ۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ أکِس مِکسرَس منٛز یِم گَنٛڈٕ، یِم چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز میٖٹ مصالہٕ، گرم مصالہٕ، تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز بٲدیان مصالہٕ اَکھ چَمچہٕ۔ پرٛٮ۪تھ کُنہِ منٛز ترٛاوو أسۍ اَتھ اَکھ اَکھ چَمچہٕ، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز زامُت دۄد گِلاس اَکھ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ تندوٗری میٖٹَس۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مَرژٕوانٛگَن اَکھ چَمچہٕ فُل۔ یَتھ عیٖذ پٮ۪ٹھ کٔرۍزیو ضروٗر ٹرٛاے یہِ ریسِپی تُہۍ۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ تیٖل أکِس کَرایہِ منٛز، تہٕ تَتھ منٛز ترٛاوو أسۍ ٹماٹر جوٗس اَکھ کَپ۔ تہٕ تُہۍ ہیٚکِو ٹماٹر، اگر جوٗس چھُنہٕ تۄہہِ ایٚولیبٕل کِہیٖنۍ گَرِ، تُہۍ ہیٚکِو اَتنَس ٹماٹر زٕ یا ترٛےٚ نِتھ۔ تہٕ تَمہِ پَتہٕ ییٚلہِ اَصٕل پٲٹھۍ اَتھ تھوڑا سا یہِ مَٹہِ ہیوٗ یہِ ٹماٹر جوٗس، تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ یُس یہِ اَسہِ گَنٛڈَن ہُنٛد پیسٹ بَنوو، تَمہِ پَتہٕ کَرو أسۍ یِہوٚے اَتھ منٛز ایڈ۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرِو ضروٗر ٹرٛاے یَتھ عیٖذ پٮ۪ٹھ۔ واریاہ سپیشَل چھِ بَنان یہِ، تُہۍ ہیٚکِو پَنٕنٮ۪ن سپیشَل گیسٹَن خٲطرٕ تہِ یہِ یوٗز کٔرِتھ، یہِ ریسِپی أمۍ بَنٲیِتھ۔ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر، تہٕ کمٮ۪نٛٹ کٔرِتھ تہِ ؤنۍزیو تۄہہِ کِژھ باسان چھِ سٲنۍ یِم ریسِپیٖز۔ بیٚیہِ کٔرۍزیو سون ویٖڈیو لایِک تہِ۔ یوٚتام نہٕ یہِ اَصٕل پٲٹھۍ یہِ گرٛیوی مَٹہِ، توٚتام چھِ اَتھ روزُن پھیُر دِوان۔ تہٕ تَمہِ پَتہٕ کھُلاوو أسۍ یَتھ پرٛٮ۪شرَس ڈَکَن، تہٕ اَتھ چھِ اَصٕل پٲٹھۍ تندوٗری فٕلیوَر، یہِ تہِ چھِ اَتھ آمُت اَصٕل پٲٹھۍ، یہِ دُہ تہِ چھُ اَمیُک اَتھ لوٚگمُت اَصٕل پٲٹھۍ، سموکی فٕلیوَر تہِ گژھِ اَتھ یُن۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ منٛز یہِ سورُے یہِ میٖٹ چھُ، ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ تہِ اَتھ کوٗتاہ اَصٕل کَلَر چھُ آمُت اَتھ مازَس۔ تہٕ اَمیُک یُس یہِ گرٛیوی چھِ، یہِ تہِ چھِ واریاہ اَصٕل بَنیمٕژ۔ تہٕ یُس اَتھ سموکی فٕلیوَر دیُت، اَمیُک مُشُک تہِ چھُ اَصٕل پٲٹھۍ اَتھ لاریومُت۔ واریاہ اَصٕل چھِ اَتھ خوشبوٗ یِوان۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ منٛز یہِ سورُے تہٕ کَرُن اَتھ آب گِلاس اَکھ ایڈ، لیکِن آب چھُ اَتنَس گرم یوٗز کَرُن۔ دِموس اَصٕل پٲٹھۍ کھَلَن، تھاووس ڈَکَن دِتھ، یوٚتام نہٕ اَمِچ گرٛیوی تھوڑا مَٹہِ۔ تہٕ تَمہِ پَتہٕ تُلو أسۍ اَتھ ڈَکَن تھوٚد، تھاوو سِم فٕلیم تہٕ روزوس کنٹِنیوٗسلی چَمچہٕ سۭتۍ پھیُر دِوان، یوٚتام نہٕ اَصٕل پٲٹھۍ اَتھ تیٖل سیپریٹ گژھِ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ نوٗن تھوڑا سا بیٚیہِ، کیٛازِکہِ اَسہِ اوس آلریڈی گۄڈٕ تہِ اَتھ اَکھ چَمچہٕ نوٗن ترٛوومُت۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا بیٚیہِ نوٗن، تہٕ بیٚیہِ کَرو أسۍ اَتھ منٛز فرٛٮ۪ش کرٛیٖم یوٗز۔ اگر نہٕ فرٛٮ۪ش کرٛیٖم چھُو تۄہہِ گَرِ کِہیٖنۍ تہِ نہٕ، تُہۍ ہیٚکِو یُس دۄدَس پٮ۪ٹھ مَلٲے آسان چھِ، تُہۍ ہیٚکِو تَمہِ منٛز تہِ چَمچہٕ زٕ ترٛےٚ تُلِتھ تہٕ ترٛٲیِتھ اَتھ۔ واریاہ اَصٕل ٹیسٹ چھُ اَتھ یِوان۔ واریاہ آسان چھِ یہِ ریسِپی بَناوٕنۍ تہٕ بیٚیہِ چھِ واریاہ سپیشَل بَنان یہِ ریسِپی، واریاہ یوٗنیٖک چھِ بَنان یہِ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ دانہِ وَل اَکھ مۄٹھ ژٔٹِتھ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز گرم مصالہٕ اَکھ چَمچہٕ ایڈ، تاکہِ یُس اَمیُک ٹیسٹ چھُ، سُہ بَنہِ اَصٕل پٲٹھۍ، ریسٹورنٛٹ سٹایل تہِ بَنہِ یہِ، بیٚیہِ یی تیُتھُے سٕمیل تہِ یی اَتھ۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرِو ضروٗر یَتھ عیٖذ پٮ۪ٹھ ٹرٛاے۔ بیٚیہِ چھُ تۄہہِ سارنٕے تَمامَن چھُ تۄہہِ سانہِ طرفہٕ عیٖد مُبارک۔ پنٛنٮ۪ن دُعاہَن منٛز تھٲیزیو ضروٗر یاد، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ اللہ حافظ۔